کینسن چھ یتھ منزن 8 ٹو 9 ساس سیری تہ باقین چھ 10 ساس پلس پلس سیری ونکس اویلیبل اسلام علیکم ورحمۃ اللہ وبرکاتہ تہ بائن جس بہ سارنی ہس شکریہ کرن کہ تہ چھو انشاءاللہ ویڈیو پکناون واریہ برونٹھ تہ آج میں گزاری جناب یہ کہ آج کور اس لگ بھگ 3 4 دہ بعد اناؤنسمنٹ ہس تہ اناؤنسمنٹ چھ واریہ بڑ مگر بہس گزارش کرن تہ سارنی بائن کہ یم مے سۭتۍ جڑت چھ آس تہ کیا بھائی چھ وے واریہ میسج تہ کم کرن یہ حقیقت یا کیا چھ وے فون تہ کم کم کرن مگر فون ٹائم چھ تہ صبحس 9 بجے پیٹھ شام چہ 9 بجے تام ہس جس تہ بھائی یسن آس سہ ہیک فون کرتھ سہ ہیک میسج تہ واٹس ایپس کرتھ کیاز اس واٹس ایپس دون آج واریہن جواب یہ چھو تہ بخوبی سان پتہ مگر ونکین چھ اس واریہ بڑ اناؤنسمنٹ آس خاص کر ینگ یوتھس خاطر مگر یم ویٹر چھ یسن گژھن ویٹر تہ چھ اس واریہ پوسٹ بیس اس فاسٹ فوڈ کیا ہس تم تہ چھ اس واریہ پوسٹ اس چھ اس بیس ہاؤس کیپنگ تم تہ چھ اس واریہ پوسٹ آس تہ بیس چھ اس ونکسن واریہ پوسٹ تم کہ یم زن اس کچن ہیلپر لگان ضرورت تم تھی اس لیے چھس بہ یسان کہ تھی روزیو اس سی جڑت آج تو بیس واحن ڈسٹرکن مز پوسٹ اناؤنس کریں مگر یم چھ واریہ ضرورت حس یم سات تہ تھی یہ ویڈیو وچھو تھی کرو تمہ سات میسج یا کرو تھی کال حس مگر کال میسج کریں تمہیں بھائی یم زن یمن پوسٹن پیٹھ گژھن یم زن گژھنہ خاطر تیار آسن اس لیے چھو بہ تھی گزارش کریں کہ تھی بائن کہ تھی کرو نا پتہ ٹائم ویسٹ کی بیس دمو تھی یتھ مز ٹھیک ٹھاک سیری حس کم سے کم کرزیو ساری بھائی فون مگر سارنی بائن کینسن چھ یتھ مز 8 ٹو 9 ساس سیری تو باقین چھ 10 ساس پلس پلس سیری ونکس اویلیبل آس تو اس کرو پوسٹ اناؤنس یم زن اس واریہن جائن ضرورت چھ یم زن واریہ لوکیشن چھ اس یمن پیٹھ ضرورت چھ تو لوکیشن ہن ناو تہ ونو اس ونکس چھ اس گوڈیتھی آس اہربل کۄلگٲمِس مزن پوسٹ اویلیبل یم زن اس فاسٹ فوڈ کشمیری وازوان اخ پوسٹ چھ اس کوک یلہ حظ اتہ امس تہ دمو اس ٹھیک ٹھاک سیری حظ یہ ہیک اس سی کنٹیکٹ کرتھ حس جس تہ بو یہ کشمیری وازوان فاسٹ فوڈ بناون آس حس تو یہ کر اس سی انشاءاللہ ریٹ پیٹھ تو یہ سوزن مگر اچھو از اس ضرورت واریہ جلدی حس تو بیس چھ اتی اس پروفیشنل ویٹر اخ ضرورت حس پروفیشنل ویٹر اخ اس ضرورت اگر اس سی کان تہ بو آس سہ ہیکہ ونکس اس سی کنٹیکٹ کرتھ یمس اس 1.5 ساس روپیہ دمو سیری حس سٹارٹنگ بیس دموس پلس فوڈ اکامڈیشن چھ یمن سارنی ست حس اس لیے چھ بہ گزارش کرن کہ اہربل خاطر اگر اتہ کۄلگامیک یا شپینک اند پک لوکل آس کان حس تو سہ ہیکہ اتہ گژھت مگر واریہ جلدی سہ کر اس سی کنٹیکٹ سہ لے پن ناؤ ایڈریس حس ات مز یہ جناب ونکس پہلگام مز زو پوسٹ ویٹر اویلیبل حس مگر یم تہ پروفیشنل گھن آسن تو تمن تہ دمو اس 1.5 ساس روپیہ سٹارٹنگ سیری یم پہلگام مز چھ تو بیس چھ اس ونکس جناب اویلیبل پوسٹ یم زن اس اننت ناگس مز چھ ضرورت اننت ناگ بجبہارس مز چھ ضرورت حس تو یم چھ اس واریہ پوسٹ یس اس اک اک ونو حس تو گوڈنیتھ چھ اس ویٹر اتھس پوسٹ زو اویلیبل حس تو یمن اس انشاء اللہ الرحمٰن سٹارٹنگ سیری 1.5 ساس روپیہ دمو حس پروفیشنل گھن آسن زو پوسٹ ویٹر حس تو بیس اس ہاؤس کیپنگ مز زو پوسٹ یم زن اس ونکس اویلیبل چھ یمن دمو اس 10 ساس پلس فوڈ اکامڈیشن تو یم پوسٹ زو تہ چھ اس نش اویلیبل مگر ود ان نو ٹائم ٹائم کرزیو نہ ضائع کہین حس ٹائم کرزیو نہ تھی ضائع انشاء اللہ کہین حس تھی کرو جلدی جلدی کال یوتھ اس یہ گھس بیس اس ونکس ضرورت چھ اس بجبہارس مز کچن ہیلپر اخ ضرورت تو تمس دمو اس سٹارٹنگ سیری 8 ساس روپیہ پلس فوڈ اکامڈیشن بیس دموس کالچس کالچس 50 روپیہ حس تو یہ اس اصلی شاپس پیٹھ ضرورت اس اتنی شاپ مطلب ریسٹورنٹ سی حس مگر شاپ حساب یس اس اتنی ضرورت ہیلپر ضرورت اس تو امس دمو اس 8 ساس روپیہ سٹارٹنگ سیری بیس دموس پر ڈے 50 50 روپیہ شامنس حس تو بیس دمو امس فوڈ اکامڈیشن بیس چھس بہ گزارش کریں کہ اس بجبہارا اننت ناگس مز لوکل آس کان سہ کر اس جلدی کانٹیکٹ حس تو بیس اس جناب ونکس اننت ناگ مٹنس مزن ضرورت بیس ریسٹورنٹس پیٹھ پوسٹ 3 یم زن اویلیبل چھ اس تتہ جناب کچن ہیلپر اخ پوسٹ اویلیبل تو امس تہ دمو ٹھیک ٹھاک سیری انشاء اللہ قریب دموس 9 ساس روپیہ پیٹھ سٹارٹنگ سیری حس تو بیس چھ اتہ اس ڈش واشر اخ پوسٹ اویلیبل حس یہ اس مٹن ضرورت حس تو امس تہ دمو اس 9 ساس روپیہ سیری حس تو بیس چھ اس ہاؤس کیپنگ مز اخ پوسٹ ات اویلیبل امس تہ دمو 9 ساس روپیہ پلس فوڈ اکامڈیشن یمن سارنی یس تہ بوائے گژھنہ خاطر تیار آس یس زن اس مٹن یا یپر اس شانگس چھ یا کۄکرناگ ایریا چھ تو یم کرین جلدی اس سی کنٹیکٹ یم سوزوک یمن پوسٹن پیٹھ حس بیس اس جناب ہوم بوائے ضرورت حس یم چھ اس سری نگر تہ اننت ناگس مز ضرورت یس اس بار بار چھ تہ ونان تو اس چھ نئی نئی پوسٹ تہ یوان حس ونکین چھ اس اننت ناگس مز زو پوسٹ اویلیبل اخ کے پی روڈ جناب بیاکھ مین اننت ناگس مز حس تو یم چھ اس زو پوسٹ یمن تہ دمو انشاء اللہ ٹھیک ٹھاک سیری یمن دمو 9 9 ساس تو پلس چھ یم گھرولی کام کران یمن سارنی بائن یس تہ اوت گژھ یمن چھ گھرولی کام کرن حس بیس اس اونتی پورہس مز اخ امس دمو 10 ساس 1.5 ساس روپیہ اگر یہ توت گھس امس رن کرن تہ حس مگر گھر خاطر یہ لڑکہ ضرورت تو بیس اس سری نگرس مز ژور پوسٹ اویلیبل حس تو تمن دمو اس 8 ساس پلس فوڈ اکامڈیشن تمن دمو اس 8 ساس پلس فوڈ اکامڈیشن تمن تہ گھرولی کام کرن حس یم سری نگرس مز بیس اس جناب ونکس بیس پوسٹ اویلیبل حس یم زن اس ونکس ٹنگ مرگ مز پوسٹ 3 اس اویلیبل حس
پوسٹ ترے اسہ ٹنگ مرگہ مز اویلیبل یہ بہ گزارش کران کہ اگر اس ٹنگ مرگہ ہند بارہمولہ یا بڈگام کھا تہ بوائے اس اپ اند پہ تم ہیکن اس ستین ان شاء اللہ رابطہ کرت اس ٹنگ مرگہ مز ونکس فاسٹ فوڈ ہیلپر اخ پوسٹ اویلیبل فاسٹ فوڈ ہیلپر اس اخ پوسٹ اویلیبل اس تہ بوائے گھنے خطر تیار آس ہیک اس کنٹیکٹ کرت بیس آل راؤنڈر کک ضرورت آل راؤنڈر کک اخ اس مے وتر تم ویو اسہ کک آل راؤنڈر ضرورت مگر اتہ ٹنگ مرگہ مز اخ پوسٹ اویلیبل مگر ادی مزید اگر آل راؤنڈر کھانا تہ بوائے آس بناوان تو سہ کر اس رابطہ تم چھ پوسٹ اویلیبل تو یہ ات پوسٹ تو بیچ پوسٹ اویلیبل تک یہ بہت تھی بخوبی سان ونان کہ اس آل راؤنڈر کک آس سہ کر جلدی اس رابطہ تو بیس ات ویٹر اخس ویٹر پروفیشنل ویٹر آس تمس تمو ان شاء اللہ الرحمان ساڑ کہہ ساس روپیے سٹارٹنگ سیری اس زن ٹنگ مرگہ مز ونکس اس اویلیبل پوسٹ اس تہ ویٹر آس پروفیشنل ویٹر یمس ٹرائل بیس گھس دون دہن تو سہ ہیک اس سنٹیکٹ کرتھ اس پوسٹ ونکس اویلیبل ٹنگ مرگہ مز ساڑ کہہ ساس دمو سٹارٹنگ سیری بیس دمس فوڈ اکامڈیشن اس تہ بوائے گھنے خطر تیار آس سہ ہیک اس رابطہ کرت ات مزید بیس اس یم زن اس ہوم میڈز پوسٹ یل سہ تھی بخوبی سان سارے پتہ تو بس یہ گزارش تہ کران کہ ان شاء اللہ تھی ویڈیو شیئر کران مگر یم تہ بھائی وچھن آسن تہند یار دوست حق ہمساے یم وچھن آسن اس زن ضرورت مند آس سہ کر اس جلدی رابطہ یم پوسٹ آسن جلدی فل اپ گھن کی واریہ کال پتہ کران مگر گزارش یم فل اپ گھن یا بدل کھا آسان اونمت پتہ توتھ تو ہیکو نا تم تہ رکیت کی مگر یم ونکس ژوہن گنٹن یا ترہن گنٹن اس نش پوسٹ اویلیبل اس لیے چھس بہ تھی بائن گزارش کران کہ تھی کرو جلدی جلدی اس سر رابطہ تو یوتھ اس پوسٹ فل اپ کرو ان شاء اللہ یس زن اس کمپنی پہ تھی بروس یا اس پہ بروس تو یہ بروس تھو اس برقرار ہر سات تو باقی ونو اس یہ بھائی کہ اگر کھانا ممبی یس گھن ممبی خطر واریہ پوسٹ اویلیبل ان شاء اللہ آز واتن تم ممبئی تو پگہ پہ کرو اس اینوسمنٹ تم ونو تو کس کس بوائے گھس یا کیا خطر تم خطر فارملٹیز تو تم ہوں تھی ان شاء اللہ پور کرت تو باقی یہ ویڈیو کرزیو واریہ شیئر بیس ون بہ خاص کر یہ کہ گوڑ یہ ویڈیو کھسان یوٹیوبس تو یوٹیوبس پہ کرو میے چینل سبسکرائب یس تھی آلریڈی اتنی جان خان ولاگس تب تھو بیل آئکن دبت یم زن تھی جلدی اس نوٹفکیشن واتن ان شاء اللہ تب تک اس سپورٹ تو باقی ان شاء اللہ چھو فیس بکس وچھن یہ تیزو فالو کران ضروری شیئر تیزو کران تو باقی یم تہ بھائی وچھن آسن تم تھین ان شاء اللہ ربس پہ بروس تمہیں پہ کرو اس کوشش تو باقی بیو رب القائنات سوال السلام علیکم.